بہٕ چھُس أمِس وۄنۍ وٕچھان تماش۔ مےٚ کھسٮ۪س وۄنۍ مغزن، بہٕ مارن پتہٕ کھٮ۪من یار مٲرِتھ۔ السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ تُہۍ ٲسِو مےٚ اتھس منٛز یہِ کاو وٕچھان، تُہۍ ٲسِو سونٛچان زیرا راسِک لوٚگ آز پٮ۪ٹھ زیرا کاو رچھنہِ۔ بالکل صحیح، بہٕ رچھو آز پٮ۪ٹھ کاوے، کیازِ کہِ یہِ درٛاوٕے نہٕ کینٛہہ۔ چوٗنٛکہِ تۄہہِ آسیو پَے، کرٛہِنۍ کاو چھِ مےٚ زیادَے پَسنٛد، کیٛازِکہِ سفید کاوَے چھِنہٕ ییٚتہِ کانٛہہ۔ تو تُہۍ ٲسِو وَنان، "راسِکا، ژٕ کیٛاہ بکواس کَران، سیوٚد وَن، مسلہٕ کیٛاہ چھُ یار؟" مسلہٕ کیٛاہ چھُ؟ یہِ کاو چھُنہ یار، یہِ اوس مےٚ واریاہ تنٛگ کَران۔ بہٕ چھُسو مزاق کَران، یَتَتھ ہیٚکِو تُہۍ وٕچھِتھ یہِ کاٹھ، اَتَتھ وٕچھ مےٚ یہِ کاو۔ یہِ اوس آمُت گنٛڈنہٕ، یعنی أمِس چھِ کھۄر گٔمٕتۍ دۄنوَے بنٛد۔ کھۄر چھا وَنان، زنٛگہٕ چھا وَنان، مگر بنٛد چھِس دۄنوَے گٔمٕتۍ۔ یہِ اوس نہٕ ہٮ۪کان ؤڑِتھ کینٛہہ۔ تو أمۍ سٕنٛدۍ یِم باقی برادر، یِم باقی کاو آیہِ مےٚ نِش، تِمو ووٚنُکھ، "ہے راسِک، یہِ آسہِ چٲنۍ بٔڑ بار مہربٲنی، اَسہِ کر کینٛہہ ہیٚلٕپ، یہِ ترٛاوُن یَلہٕ۔" وٕچھِو، اکھ چھُس بہٕ أمۍ سٕنٛدی باپتھ کران، بیٚیہِ چھِ یہِ ژیٚپۍ دِوان، وٕچھِو۔ تو یہِ اوس یَتَتھ کاٹھَس منٛز پھسیومُت، مےٚ سوٗنٛچ یہِ کَرُن آزاد۔ أمِس چھِ کھۄر دۄنوَے گٔمٕتۍ بنٛد، تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ چھِ مےٚ ییٖژ ژیٚپۍ دِوان یار، أمۍ ژوٚٹ مےٚ اَتھَے، وۄنۍ کیٛاہ وَنو بہٕ یار، کیٛاہ وَنوس یار، یہِ ما چھِ سَمجھن وول۔ بہٕ کَرٕ أمۍ سٕنٛدی باپتھ، توتہِ چھِ مےٚ یہِ ژیٚپۍ دِوان۔ وۄنۍ کَرَن بہٕ یہِ آزاد، کیٛازِکہِ یہِ چھِ مےٚ پٮ۪ٹھ اَکھ فرض بَنان، یعنی أمِس کَرو یہِ گٔنٛڈ یَلہٕ۔ تو کاو چھِ اَسہِ وۄنۍ دوستو آزاد کَرُن، یعنی یہِ چھِ ترٛاوُن یَلہٕ۔ وٕچھِو پانَے، أمِس چھُنہٕ عزت سان کِہیٖنۍ۔ بہٕ چھُس أمِس وۄنۍ وٕچھان تماش۔ مےٚ کھسٮ۪س وۄنۍ مغزن، بہٕ مارن پتہٕ کھٮ۪من یار مٲرِتھ۔ یہِ چھُس بٕے أمِس، یُس یہِ برداشت چھُ کران۔ اگر تُہۍ ٲسِو وٕنکیٚنَس میٛانہِ جایہِ، یُس یہِ ویٖڈیو وٕچھان چھُ، سُہ ترٛایہِ أمِس یَلہٕ، سُہ کھیٚیہِ نا سیوٚد أمِس مٲرِتھ؟ برٛونٛہمٮ۪ن لُکَن نِش آسیو تۄہہِ بوٗزمُت، "کاوا کاوا جنگلی کاوا، میون پردیسی گرٕ آوا۔" تو وۄنۍ ترٛاوُن اَسہِ یَلہٕ، یہِ کھُلاوُن اَسہِ، کیٛازِکہِ یہِ چھِ اَسہِ پٮ۪ٹھ فرض بَنان۔ یورٕ چھِ یہِ رَٹان، یورٕ چھِ یہِ مےٚ دِوان ژیٚپۍ، وۄنۍ کیٛاہ وَنَس بہٕ یار؟ ترٛاوُن یَلہٕ یار۔ اوہ، اوہ، یہِ چھِ بنٛد۔ اَتھ چھِ آمٕژ شرُکھ، یہِ چھُ کۄپٲٹھۍ گوٚمُت بنٛد۔ یورٕ چھِ یہِ ییٖژ ژیٚپۍ دِوان، تہٕ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کۭتیٛاہ ژیٚپۍ چھِ مےٚ دِوان۔ تو دوستو، یہِ چھُ کۄپٲٹھۍ گوٚمُت بنٛد، یعنی یہِ چھُنہٕ کھُلٲنی۔ ضروٗری چھِ مےٚ گۄڈٕنٮ۪تھ کینچی اَنٕنۍ، گۄڈٕنٮ۪تھ اَنہٕ بہٕ کینچی۔ تو دوستو، وۄنۍ أنۍ مےٚ کینچی، کینچی أنۍ مےٚ یار۔ وۄنۍ کَرُن اَسہِ کاو آزاد۔ ویٹ کٔرِو تُہۍ یِتھَے پٲٹھی۔ تُہۍ کٔرۍزیو ویٖڈیو کنٹِنیوٗ، کیٛازِکہِ اَسہِ وٕچھو لاسٹَس یہِ ہیٚکیٛاہ پَتہٕ ژٔلِتھ کِنہٕ نہ۔ اوہ، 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 اوہ۔ یہِ چھِ أمِس کۄپٲٹھۍ گوٚمُت بنٛد۔ کاوا۔ تہٕ یہِ چھِ دِوان ژیٚپۍ بیٚیہِ۔ وۄنۍ کیٛاہ وَنوس یار؟ پنٛنی کِنۍ چھُس بہٕ وٕنہِ أمِس برداش کران۔ فاینٔلی کاو سون گوٚو یَلہٕ، مگر یہِ چھِ مےٚ توتہِ دِوان ژیٚپۍ۔ کاو سون گوٚو یَلہٕ۔ وٕچھ یار، نیران نیران چھِ یار رَٹٕنۍ یار، وۄنۍ کَرَس بہٕ آزاد۔ تو فاینٔلی اَسہِ کَرُن وۄنۍ یہِ آزاد، یعنی نیران نیران چھِ مےٚ اوٚنٛگجہِ کھٮ۪وان۔ اَدا کھیوٚو، کَر عٲش، نیر ژَل وۄنۍ، کَر عٲش۔ ژوٚل ہو کیٛاہ ژوٚل۔ ٹاٹا، باے باے، گُڈ باے۔ یہِ چھُنہٕ وٕنہِ اَصٕل پٲٹھۍ ہٮ۪کان ؤڑِتھ تہِ کُنی، تُہۍ ہیٚکِو وٕچھِتھ، بہٕ کَرٕ تھوڑا زوٗمِنٛگ۔ پیوٚو بیٚیہِ تھوڑا ؤسِتھ، کیٛازِکہِ أمِس گژھِ تھوڑا ایٚگزرسایز۔ یوٚتام أمِس اَصٕل پٲٹھۍ تھوڑا ایٚگزرسایز ہِش گژھِ، توٚتام ہیٚکہِ نہٕ یہِ ؤڑِتھ کِہیٖنۍ۔ أکۍ چھِ کاو، کاوا ژَل وٕ، ژَل وٕ۔ تھوڑا تھوڑا چھِ ہٮ۪کان ؤڑِتھ وٕ۔ اوے کیٛاہ ژوٚل۔ دوستو، اَسہِ أنٛدۍ پٔکۍ چھِ واریاہ جانوَر روزان، یعنی کینٛہہ جانوَر چھِ آسان کُنہِ ساتہٕ مُشکِل حالتَس منٛز۔ اَسہِ چھِ سونٛچان، یہِ چھُ موٚکُر جانوَر، أسۍ کِتھ کَرو أمِس تھَپھ؟ وٕنکیٚنَس تہِ آسَن واریاہ سونٛچان، "او، راسِک چھُ موٚکُر، أمۍ کِتھ پٲٹھۍ کٔر أمِس تھَپھ؟" مگر اَسہِ پٮ۪ٹھ چھُ یہِ فرض بَنان، أسۍ کَرو یِمَن ہیٚلٕپ۔ نَتہٕ دِژ مےٚ دوستو أمۍ واریاہ ژیٚپۍ، یعنی مےٚ چھِ وٕنہِ اَتھَس واللہ لَگان۔ باقی اگر ویٖڈیو پَسنٛد آسہِ آمُت، ویٖڈیو چھُ کَرُن لایِک، فیس بُکَس پٮ۪ٹھ چھُ کَرُن فالو، یوٗٹیوٗب چَنَل تہِ چھِ کَرٕنۍ سَبسکرایب، ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر۔ باقی bad comment, I don't care یار، کُس کیٛاہ وَنہِ، مےٚ چھِنہٕ تَمہِ سۭتۍ واللہ کِہیٖنۍ گژھان۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔